بۄچھِ کیٛاہ بَلٲے، یٔڈ کوٚرُن دود۔ بہٕ کَرَے چِکَن زٕ ژور آرڈر۔ السلام علیکُم۔ ہے، تُہۍ چھِو دُعا لَگان، تُہۍ چھِو ٹھیٖک؟ ہے، آرڈر زٕ ژور گٔژھ، چِکَن تہٕ بٔرگَر ژور۔ ہے، سوز سا خۄداے سٕنٛدِس ناوَس۔ أمِس ژوٚٹ۔ السلام علیکُم، اُمید چھِ سٲری آسن ٹھیٖک اَصٕل پٲٹھۍ۔ آز وَنو تۄہہِ بہٕ گَرِچ مِثال۔ تۄہہِ چھو پَے، ییٚلہِ گَرِکٮ۪ن چھِنہ گژھان لیٚدٕر تیز ژھِنِس، پَتہٕ چھِ وَنان کالچَن، "وۄنۍ کیٛاہ کَرو، پھَسے۔" ییٚلہِ وۄنۍ کالچَن چھِ بَتہٕ ٹایم واتان، وۄنۍ چھِکھ وَنان، "یہِ کیٛاہ یَتھ لیٚدٕر تیز؟" دَپان چھِ، "یہِ چھو نہ أڈجَن علاج۔" السلام علیکُم، اُمید چھِ سٲری آسن ٹھیٖک اَصٕل پٲٹھۍ۔ تاوی صٲبا، ژےٚ چھیا پَے، تیٚلہِ اوس پرٛون وقت، ییٚلہِ أسۍ ٹاٹا گاڑِ ٲسۍ کھسان تَتھ پٔتۍ کِنۍ۔ آز تہِ چھُ سُے وقت، بہٕ چھُس آز تہِ آسان پٔتۍ کِنۍ ٹاٹا گاڑِ۔ ہسا برادر، شٲعری اکھ وَن۔ شٲعری ہا؟ بہٕ درٛاوُس راتھ باغس منٛز۔ پتہٕ؟ بہٕ درٛاوُس راتھ باغس منٛز۔ بہٕ درٛاوُس راتھ باغس منٛز۔ پتہٕ؟ پتہٕ کیٛاہ، پتہٕ گوٚو سُہ نہٕ، پتہٕ ووٚنُکھ کانٛدرِ چھِ اَنان ژوٚٹ۔ اُمید چھِ سٲری آسن ٹھیٖک اَصٕل پٲٹھۍ۔ دَپان ژوٗنٛٹھ وٕچھِتھ چھِ ژوٗنٛٹھ رَٹان رنٛگ۔ مےٚ تہِ چھُ یار کرٛہُن، مےٚ تہِ روٚٹ أمۍ سُنٛدُے رنٛگ۔